پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوج چہِ قتل و غارت گری، لوٗٹھ مار تہٕ مابقی پُرتشدد کاروٲیو سببہٕ پٲدٕ سپٕدمٕتیو اِنسٲنیت سوز غمناک سانحاتن ہُنٛد بیٛاکھ ؤری سنہٕ 2023 سپُدان۔ مگر سنہٕ 2023 منٛز بھارتٕچ ریاستی دہشت گردی سببہٕ یِمن مُشکِلن تہٕ کرٛیٚٹھٮ۪ن حالاتن ہُنٛد مُقابلہٕ مقبوضہ جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن آزٲدی پسند لُکن کرُن پیوٚو، سُہ ہٮ۪کن نہٕ کٲشِرۍ زانٛہہ تہِ مٔشرٲوِتھ۔ کٲشِرۍ ہرگاہ 27 اکتوبر 1947 بھارتی جبری فوجی قبضہٕ کہِ گۄڈٕ دۄہ پٮ۪ٹھے بھارتی ظٲلمانہٕ تہٕ سامرٲجی حربن ہُنٛد مُقابلہٕ کران چھِ، تاہم نریندر مودی سٕنٛدِس دورِ حکوٗمتس منٛز آیہِ کٲشرٮ۪ن مُسلمانن ہٕنٛز منصوٗبہٕ بند تہٕ منظم نسل کُشی ہٕنٛدۍ اقدامات کرنہٕ۔ بھارتی قٲبض فوجس ییٚتہِ اِفسپا کِنۍ کٲشرٮ۪ن ہٕنٛز نسل کُشی باپتھ گۄڈے حدرس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، تتہِ آیہِ مودی حکوٗمتہٕ کہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام پتہٕ عملن مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجی راج نافذ کرنہٕ۔ بھارتی قٲبض فوج چھُ مودی حکوٗمتہٕ کِس ہندوتوا ایجنڈس پوچھر دِنس سۭتۍ سۭتۍ کٲشرٮ۪ن آزٲدی پسند لوٗکن، خاص کر کٲشرٮ۪ن نوجوانن وۄنۍ مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز انتقٲمی کاروٲیی رٔنٛگۍ ظُلم و تشدد تہٕ قتل و غارت گری ہُنٛد نشانہٕ بناوان۔ اند سپٕدمٕتِس سنہٕ 2023 منٛز تہِ آیہِ کٲشِرۍ نوجوان مُجٲہِد تہٕ مُجٲہِدن ہٕنٛدۍ حمایتی آسنہٕ کہِ حژِ رٹنہٕ پتہٕ فرضی جھڑپن تہٕ انکاونٹرن دوران سٮ۪ٹھاہ بے دردی سان شہید کرنہٕ۔ پٔتمہِ ؤری سنہٕ 2023 منٛز آیہِ 115 کٲشِرۍ بھارتی فوج کہِ دٔسۍ شہید کرنہٕ، ییٚلہِ زن الہٕ پلہٕ 3500 کھۄتہٕ زیادٕ کٲشِرۍ گرفتار کٔرِتھ اَپزٮ۪ن الزاماتن تحت بھارتی جیلن تہٕ عقوبت خانن منٛز قٲد کرنہٕ آیہِ۔ کۭتیاہ کٲشِرۍ آیہِ تلٲشی کاروٲیین دوران دگہٕ مارٕکۍ نشانہٕ بناونہٕ، یہِ گرنزس منٛز اننُے چھُ مُشکل۔ سنہٕ 2023 منٛز مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز امن بحالی ہٕنٛدۍ مودی حکوٗمتٕکۍ تمام ژھٔرۍ تہٕ اپُز دعویٰ ییٚتہِ بے نقاب سپٕدۍ، تتہِ بنیوو دفعہ 370 حوالہٕ بھارتی سپریم کورٹُک متنازعہ تہٕ روے رٲیتی ہُنٛد فٲصلہٕ بھارتی سپریم کورٹ چہِ سیاہ تٲریٖخُک تہِ حصہٕ۔ کٲشِرۍ چھِ پننہِ آزٲدی حوالہٕ پُرعزم۔ کٲشرٮ۪ن چھِ یقین کٲمل زِ شہیدن ہٕنٛز لازوال تہٕ بے مثال قۄربٲنی سپدن نہٕ ضایع، بلکہِ خوٗنہِ شہیدان ہاوِ ضروٗر پنُن رنٛگ۔ اَمی یژھِ تہٕ پژھِ سۭتۍ تھاوَن کٲشِرۍ سنہٕ 2024 کِس یتھ نٔیِس ؤرِیَس منٛز تہِ پننہِ وطنٕچہِ بھارتی جبری غلٲمی نِش آزٲدی حوالہٕ پنٕنۍ جدوجہد پرٛٮ۪تھ صوٗرتہٕ جٲری۔